والله يدعو الى دار السلام. السلام عليكم ورحمه الله. الحمد لله الذي وحده, الصلاه والسلام على من لا نبي بعده. اعوذ بالله السميع العليم من الشيطان الرجيم. بسم الله الرحمن الرحيم. علم سیرت درو شیسی اللہ تعالیٰ سندی حفاظت کرم سے جانی اور صاحب کا درس سندر شیسی اسلام تو مستشرقین ات موضوع استاد وچھن یت مز پٹیکولرلی فوکس کور یسی تحریک مستشرقین چھ یہ کیا چھ ایکچولی اور امک اہداف امک آبجیکٹیوز امک موٹیوز یہ کیا جب سے تحریک اور امک ہسٹری وغیرہ مختصر اور بنیادی طور اس ات مضمون ست رلیٹڈ اصل موضوع اس سیرت تو مستشرقین کی چلان علم سیرت وچو پٹیکولر پہ کیا مستشرقین قرآن ست معاملات ان مستشرقین حملہ کرمت احادیث مبارکہن تو یا سنس تاریخس مگر اس وچو تم پہلو کی تاز کنفائنڈ روزن پنس یت مادس ست لہٰذا وچو اس مزہ اخ نقطہ خاص اخ موضوع سُہ گوٚو سیرت اور مستشرقین یعنی یِمو اورینٹلسٹو یِمو کُس زہر افشٲیی کٔر سیرتس اندر اور تتھ یِم زن جوابات وغیرہ چھِ تِم چیٖز لہٰذا کیٛاہ لیکھو أسۍ ییٚتٮ۪ن سیرت سیرت اور مستشرقین سیرا اینڈ اورینٹلزم یہ دون حصن مز کرو اسی ڈیوائڈ سمجھنے خاطر آ گو یو زن قرونی وسطوک دور اس قرونی وسطا یا زن مغرب چھ ونان مڈل ایجز مڈل ایجز یہ گو مانتو تھی اردہمہ صدی برونٹھ برونٹھ اردہمہ صدی ہندس کیا ونان نصف اردہمہ صدی درمیان برونٹھ برونٹھ اور دوم اس جدید دور اس معاصر دور جدید دور یہ ونان ماڈرن ایجز لہٰذا اس وچھن قرون وسطاس اندر اس مڈل ایجس مز یمن مستشرقینن ہند کیا ردِ عمل رود سیرتس پیٹھ اور کتھ پٲٹھۍ کرمو حملہٕ سیرتس اور یتھے پٲٹھۍ وچھو ماڈرن دورس اندر ماڈرن ایجس مز جدید دورس اندر ات مز وچھو پٹیکولر کیٚنٛہہ مستشرقین تمو کتھ پٲٹھۍ کر حملہٕ سٲنس سیرتس کلیر تہٕ یس یہِ قرون وسطا چھُنہ تہٕ اتھ مز وچھو یم چیٖز خاص کر اور دورِ جدیدس مز یس یہِ قرون وسطا چھُ قرون وسطاہس مز روز یہ بنیٲدی فرق حالانکہ تۄہہِ چھو پے اہداف چھِ یِمن کُنی اسلامس پیٹھ حملہٕ پیغمبر اسلامس پیٹھ حملہٕ صلی اللہ علیہ وسلم قرآنس پیٹھ حملہٕ مگر یتھ تہٕ یتھ دورس چھِ بنیٲدی فرق قرون وسطاہس مز کٔر یِمو رسول اللہ صلی اللہ علیہ وسلم سٕنٛدِ ذاتہِ مبارکس پیٹھ حملہٕ ایک سمجھن جدید دورس اندر گٔے نہٕ ذاتس پیٹھ حملہٕ کینٛہہ البتہ بحث ییٚتہِ پیغمبر تِمو کٔر تتھ پیٹھ حملہٕ لہٰذا یی تفصیٖل انشاء اللہ برونٛہہ کُن گوٚو یُس اَسہِ قرون وسطا چھُ مِڈل ایجس چھُ مستشرقینن ہُنٛد کیاہ معاملہٕ روٗد اتھ منٛز کٔر یِمو نبی علیہ الصلوۃ والسلام سٕنٛدِس ذاتہِ مُبارکس پیٹھ حملہٕ تِم الفاظ چھِ واریاہ غٔبۍ یِم یِمو وۄنۍ اللہ تعالیٰ ہس منٛگو گۄڈٕ أسۍ پناہ بہرحال پرناونہٕ کہِ غرضہٕ پیٚوان وۄنۍ وَنُن اسہِ یِم چیٖز یِمو لیوٚکھ نعوذ باللہ نبی علیہ الصلوۃ والسلام ہسا اوس جال ساز نعوذ باللہ پیغمبر صٲب علیہ الصلوۃ والسلام ہسا ٲسۍ دھوکہٕ باز العیاذ باللہ پیغمبر صٲب ہسا ٲسۍ اِمپوسٹر اِمپوسٹر کٔمِس چھِ وَنان یُس اَپزور آسہِ اَپُز نبی یِمو کٔرۍ نہ ذاتہِ مُبارکس پیٹھ حملہٕ تُہۍ وٕچھِو گِرے کوٗتاہ یِمو لیوٚکھ کہِ پیغمبر صٲب علیہ الصلوۃ والسلام ہسا ٲسۍ نعوذ باللہ اَپُز پیغمبر مکار ہسا ٲسۍ دھوکہٕ دِنہٕ وٲلۍ ہسا ٲسۍ العیاذ باللہ گوٚو یتھ دورس اندر گوٚو رسول اللہ صلی اللہ علیہ وسلم سٕنٛدِ ذاتہِ مُبارکس پیٹھ حملہٕ مگر امہِ برعکس چھِ أسۍ وٕچھان جدید دورس اندر اتھ منٛز ہیوٚک نہٕ یِمو کٔرِتھ پیغمبر صٲبنہِ ذاتہِ مُبارکس پیٹھ حملہٕ بلکہِ اتھ دورس اندر کوٚر یِمو
نبی علیہ الصلوۃ والسلام بحیثیتِ پیغمبر آسنس پہ حملہ. تو اتھے پہ دمو اخ الزام ات اندر کہ نعوذ باللہ پیغمبر صاحب علیہ الصلوۃ والسلام ہسا انوسنٹ ڈیلوجن کی ٹرم انوسنٹ ڈیلوجن یعنی وہم ہسا اس معصومانہ وہم ونو ات یہ ٹرم کر کے استعمال یا یہ وون نعوذ باللہ سائیکالوجیکل ڈس آرڈر ہسا اس سائیکالوجیکل ڈس آرڈر ہسا اس نفسیتی طور ہسا اس العیاذ باللہ نبی علیہ الصلوۃ والسلام اس نفسیتی طور خلل. حالانکہ اس یہ دور اس نا یہ قرونی وسطوک دور ات پانے پنہ مستشرق من ونان جواب جیسے بوڑ اخ مستشرق ووتمت یہ زاو اردہ شیت تو شیشیتس من اور اہم معروف کتاب ہسٹری آف عربس امس نا فلپ کے ہٹی پور نا فلپ کھوری ہٹی یہ کر زاو اردہ شیت شیشیت اور یہ مود کنو شیت تو ارستھس من یہ پانے اس کتاب لچ اسلام اینڈ دا ویسٹ اور یہ گئی پبلش 1962 من گئی پبلش ات من اخی چپٹر اخ گنڈان ات ناؤ تھوان اسلام ان ویسٹرن لٹریچر اسلام ان ویسٹرن لٹریچر ات من باضابطہ طور پہ ونان دپان یمو یمن قرون وسطی ہند سکالر اس یعنی مستشرقین یمو ہسا لگے رسول اللہ صلی اللہ علیہ وسلم پہ بیہودہ الزامات. حالانکہ فلپ کے ہٹین کور نا سپورٹ فلپ کے ہٹین وون نعوذ باللہ یہ حض یہ اون ایمان کی حض مگر فلپ کے ہٹین کور اخ چیز کہ ام دپن یم سا الزامات قرون وسطس من آئی لگان رسول اللہ صلی اللہ علیہ وسلم ذات مبارکس تم ہسا بیہودہ الزامات. حالانکہ ام تر دشمنی اسلام سی یہ برو کو انشاء اللہ اور بی دپک یم ہسا سروپا کہانی اچن حقیقت یم افسانہ بنائمت برو کن بوزن تھی کم کم افسانہ بنائک اور ات دورس اندر اس یہ اخ بوڑ بار مستشرق کیا تہ کتاب برو کن امس ناؤ سینٹ جان آف ڈیمسکس ہاں یوہانا امس ونان یوہانا دمشقی یہ ست ہت کنونزا عیسوی من مران ست ہت کنونزا عیسوی گو یہ کم ایجک قرون وسطک مڈل ایجس یہ گڈنک سہ عیسائی عالم امن یہ گڈنک سہ مستشرق یم مون کہ اسلامس من ہسا بت پرستی بی بی دپن نعوذ باللہ اس رسول علیہ الصلوۃ والسلام ام سن ہسا امس اپز رسول سن پرستش کرنا یہ کئی وون یہ وون امی سینٹ جان آف ڈیمسکس یہ ست ہت کنونزا عیسوی اندر مران یہ گڈنک سہ عیسائی عالم یم اسلامس پہ تان کور کیا وونم دپن نعوذ باللہ اسلامس من بت پرستی ام چیز تعلیم بیس امس ابجس نبی علیہ الصلوۃ والسلام العیاذ باللہ ام سن پرستش کرنا. امہ پتہ ووت بیاکھ اخ مستشرق اتھ مڈل ایجس من وچان یمو کن ذاتس پہ حملہ کی لفظ کور استعمال نعوذ باللہ امپوزٹر امس اس ناؤ دانتے الیگیری یہ مران تروہ شیت اکوہ ہجری اندر یہ گو قریباً اس ست ہت کی امس اخ مشہور نظم ات وون ناؤ ڈوائن کامیڈی کیا سن ناؤ ڈوائن کامیڈی ات من وون العیاذ باللہ رسول اللہ صلی اللہ علیہ وسلم ہسا نئمس جہنمس من گو یہ اعتبار نو جہنم سہ ہسا بنمس طریب جہنمس من سہ گو نئم جہنم العیاذ باللہ. اتھے پاٹ اس قرطبہس اندر یہد اخ بیاکھ اخ اورینٹلسٹ مستشرق امس اس ناؤ بشپ ایلوگیس بشپ سینٹ ایلوگیس آف کارڈوبا اس امس ونان تو ام تہ لوکھ کہ نعوذ باللہ یم سات رسول اللہ صلی اللہ علیہ وسلم وفات کر اہندس جسمس ہسا آئی ہون کھین توے ہسا اسلامس اندر ہون حرام یم نجس العیاذ باللہ افسانہ بنائک گو یہ افسانہ اور امہ پتہ دپک ہے اسلامس من ہسا ہون توے ناپاک تاز ہسا آئی پیغمبر صاحب علیہ الصلوۃ والسلام سندس ذات مبارکس تہند وفات پتہ کھین افسان یہ ڈرامہ. اتھے پاٹھ بیاکھ اخ روز واس کالس اہل مغربن من یمن مستشرقین پھہلو یہ افسانہ دپک پیغمبر صبن تابوت ہسا روز زمینس تو آسمانس درمیان لٹکت کیا تاز تم ہسا گوڈ اللہ تعالیٰ پہ اپز العیاذ باللہ نعوذ باللہ وہ یوتہ گرے یم ذات مبارکس پہ اس حملہ کران. اچھا بیاکھ اخ افسانہ تھی وچو امی اثر کیا رود انگلش چھ لٹریچر انگلش لٹریچرس من گو یہ داخل پتہ سہ کیا اس افسانہ پیغمبر صبن ہسا اس اخ کوتر روچمت یہ کوتر روز بہان پتہ یہ شانے مبارکن پہ
اور بیٚیہِ ٲسۍ پیغمبر صٲب نعوذ باللہ نعوذ باللہ، تِم ٲسۍ پَنٕنۍ یَتھ گوشے مُبارکَن منٛز کَنَن منٛز ترٛاوان توٚملہٕ پھٔلۍ، پَتہٕ ییٚلہِ کوتُر دی ہا نہ دِگ ہُم ٲسۍ دَپان ہے وٕچھ حظ أمِس آو جبریٖل، أمِس آو روحِ قُدُس، اَصٕل ہَسا اوس یہِ کوتُر، یِہوٚے کوتُر اوس اَمِکۍ کَنَن منٛز گوشے مُبارکہٕ منٛز کَڑان یِم توٚملہٕ پھٔلۍ، ہُمَن اوس باسان جبریٖل آو. یہِ پھٔہلووُکھ واریاہَس کالَس، یوٗت پھٔہلووُکھ یہِ، وِلیم شیکسپیر چھُنہٕ اورینٹلِسٹ بٔلکہِ یہِ کیٛاہ چھُ، یہِ چھُ انٛگریٖزُک ادیٖب، یہِ چھُ اِنٛگلِش لِٹریچَرُک اَکھ پویٹ، اَکھ لیکھَن وول، أمۍ تَمہِ کوٚر یہِ کِتابہِ منٛز نقٕل، یوٗتاہ گوٚو اَمِکۍ اَثرات. یا یِتھَے پٲٹھۍ بیٛاکھ اَکھ اوس برٛٹنُک برطانیُک اوس شٲعر اَکھ، أمِس اوس ناو جان لَڈگیٹ، أمۍ تہِ کوٚر کیٛاہ چھِ أسۍ وَنان پنٛنٮ۪ن کِتابَن اَندَر یِہوٚے، بٔلکہِ أمۍ لیوٗکھ یہِ تہِ أمِس کوترَس اوس سفید رنٛگ، یُس پیغمبر صٲب علیہ الصلوۃ والسلام سٕنٛدِ نِشانہِ مُبارکَن پٮ۪ٹھ اوس بیٚہوان. یہِ اَفسانہٕ تہِ روٗد واریاہَس کالَس، ہے اَصٕل ہَسا اوس یہِ کوتُر یِوان کَنَس منٛز گوشے مُبارکَن منٛز تِم توٚملہٕ پھٔلۍ کھیٚنہِ، ہُمَن اوس باسان شاید جبریٖل آو کوتُر سٕنٛزِ شَکلہِ منٛز. بہرحال یِتھَے پٲٹھۍ کیٛاہ چھِ أسۍ وَنان سیوَر ڈوریر، سیوَر ڈوریر یہِ چھُ فرٛانسُک، أمۍ لیوٚکھ دَ اَل قُران آف محمد العیاذُ باللہ، وٕچھو ناوَن منٛز تہِ کیٛاہ چھِ یِم کَران حظ، دَ اَل قُران آف محمد نعوذُ باللہ، کہِ یہِ قرآنِ مجیٖد ہَسا چھِ پیغمبر صٲبٕنۍ تصنیٖف، یہِ ہَسا چھِ لیٚچھمٕژ پیغمبر صٲبو. یہِ اوس مِڈَل ایج، یعنی یہِ قروٗنہِ وُستا، اَتھ اَندَر کوٚر یِمو ذاتہِ مُبارکَس حملہٕ، گِناوٲنی یِم اِلزامات، پَتہٕ کوٚر فِلِپ کیٚہِٹِیَن پانَے تَتھ تردیٖد کہِ یِمو ہَسا کٔر زیادتی، اَصٕل نہ سا چھِنہٕ یِم اِلزامات، یِم چھِ بیہودٕ اِلزامات وغیرہ، یِم کہانی یِم چھِ فلسفے. پَتہٕ آو یِمَن کہِ یہِ دور کُس جدیٖد دور، ییٚلہِ یِم دَپان چھِ أسۍ ہَسا ژٔلۍ أمِس زوال منٛز، اوٚتامہِ اوس یِمَن کوٹھَن اَنہِ گوٚٹھ، یَتھ ٲسۍ وَنان ٲسۍ ڈارٕک ایج. پَتہٕ آو یِمَن، یِم چھِ دَپان ہے اَسہِ ہَسا گٔے اَتھ منٛز اٮ۪کَڈیمِک سکالَرشِپ، یعنی وۄنۍ ہَسا چھِ ہر کانٛہہ چیٖز یِوان، معیار چھُ یِوان رَٹنہٕ، ساینسی یِم طٔریٖقَن پٮ۪ٹھ چھُ یِوان علم رَٹنہٕ وغیرہ، لیکِن فرق پیٚیہِ نہٕ، صرف پے فرق یُتھُے اوٚتام ٲسۍ کَران یِم ذاتہِ مُبارکَس حملہٕ، وۄنۍ کوٚر یِمو ٹرٛنٛڈ چینٛج، یِمو لوگ وۄنۍ نبی علیہ الصلوۃ والسلام بحیثیت پیغمبرَس پٮ۪ٹھ حملہٕ کَرُن. اَتھ منٛز کَم کَم ؤتھۍ، اَتھ منٛز تہِ ؤتھۍ واریاہ، تہٕ اَتھ منٛز تہِ ووٚن یِمو خصوٗصاً یُس زَن گاڑِ ہیٖروُک واقعہ چھُ، دوٚپُکھ العیاذُ باللہ یہِ ہَسا ٲسۍ پیغمبر صٲب میڈِٹیشَن کَران، یِم ٲسۍ مُراقبہٕ کَران، پَتہٕ باسیٚو أتھۍ مُراقبَس منٛز یِمَن کیٛاہ تھامہِ آو مےٚ، حقیٖقتَن ہَسا آو نہٕ، یہِ ہَسا گوٚو یِمَن مُراقبَس سۭتۍ. تہٕ حالانٛکہِ سۄ چھِ اَسہِ پَیی گاڑِ ہیٖروُک واقعہ وغیرہ اور اُس کی رِیَلٹی، کینٛہہ ژھوٚوُن دوٚپُکھ نہ پیغمبر صٲب علیہ الصلوۃ والسلام اوس سوشَل رِفارمَر، نبی مونُکھ نہٕ، وٕچھِو یِم روٗدۍ معتدِل کَمہِ اعتبار، یِمو ووٚن نہٕ کہِ نعوذ باللہ پیغمبر صٲب علیہ الصلوۃ والسلام اوس ابزور وغیرہ، مگر یِمو ووٚن یہِ چیٖز کہِ سُہ ہَسا اوس سوشَل رِفارمَر، اَکھ سمٲجی پیغمبر مونُکھ نہٕ، گوٚو ییٖژاہ چھِ یِہٕنٛز خیانت یِمَن مُستشرقیٖنَن ہِنٛز. تہٕ کیٛاہ چھِ أسۍ وَنان، یِتھَے پٲٹھۍ یِم زَن اَتھ دورَس اَندَر یَتھ جدیٖد دورَس اَتھ منٛز پَرو أسۍ پٔٹِکیوٗلَرلی ژورَن مُستشرقیٖنَن ہُنٛد، کیٛازِ یِہُنٛد چھُ اَکثر چھِ پَتہٕ یِہُنٛدُے یِوان نقٕل کَرنہٕ، یِم تہِ باقٕے کِتاب آیہِ لیکھنہٕ یا مُستشرقیٖنَن یِم اِلزامات لَگٲے دیٖنہِ اِسلامَس یا پیغمبر اِسلام صلی اللہ علیہ وسلمَس، تَتھ منٛز چھِ یِمنٕے ژورَن ہُنٛد زیادٕ دخل. سُہ کُس کُس چھُ؟ نمبر اَکھ ایلوی سُپرِنٛگَر، نمبر زٕ وِلیم میوٗر، نمبر ترٛےٚ سموئل مرگولِتھ، اور نمبر ژور مِنٹگمری واٹ، مِنٹگمری واٹ، یِمنٕے ژورَن ہُنٛد. تہٕ فِلحال وٕچھو أسۍ آز ایلوی سُپرِنٛگَر، ایلوی سُپرِنٛگَر اوس کُس، کِتاب چھِ تۄہہِ موٗجوٗد. یہِ ایلوی سُپرِنٛگَر یہِ چھُ زٮ۪وان 1830 منٛز اور مَران چھُ یہِ 1893 منٛز. یہِ اوس آسٹرٛیَن، آسٹرٛیَن عیٖسٲے اوس یہِ، کَتیُک روزَن وول؟ آسٹرٛیہُک، مُستشرق اوس یہِ. تہٕ اَتہِ اوس زَن آسٹرٛیاہَس اَندَر یوٗنیورسٹی ٲس، اَتھ اوس ناو یوٗنیورسٹی آف ویانا، اَتے کوٚر أمۍ یِم مشرقی علوٗم وغیرہ یِمَن ہُنٛد علم حٲصِل، اَمہِ پَتہٕ گوٚو یہِ لَندَن. اور پٔٹِکیوٗلَرلی یُس اُہُنٛد مٲدان اوس، سُہ اوس مُسلمانَن یِم زَن عسکٔری علوٗم تہٕ فنوٗن تِم پَرٕنۍ، مُسلمانَن یِم زَن عسکٔری علوٗم فنوٗنَن منٛز چھِ محنت کٔرمٕژ یا تِم علوٗم چھِکھ لیٚکھمٕتۍ وغیرہ، تہٕ أتھۍ پٮ۪ٹھ اوس أمِس تحقیٖق زیادٕ. تہٕ اَمہِ پَتہٕ چھِ یہِ 1823 منٛز یِوان کَلکَتہ تہِ، اور ییٚتہِ چھِ پَتہٕ یہِ زَن دِلی کالیج اوس، یہِ چھِ یِوان اَتہِ پرٛنسپٕل مُقرر کَرنہٕ. یِتھَے پٲٹھۍ چھِ 1848 منٛز یہِ لَکھنو گژھان، تہٕ تَتہِ چھِ پَتہٕ یہِ شاہی لایبرٔری ٲس تَتہِ، تَتھ چھِ اَکھ یہِ فہرِستہٕ تیار کَران، اَتہِ کَم کِتاب وغیرہ وغیرہ. 1850 منٛز چھُ یہِ یَتھ وَنان چھِ ایشیاٹِک سوسایٹی آف کَلکَٹہ، اَمیُک سٮ۪کٹری یِوان بَناونہٕ. اور 1857 منٛز چھِ یہِ پَتہٕ سوئٹزَرلینٛڈٕچ یوٗنیورسٹی آف بٲن، اَتھ چھِ وَنان یوٗنیورسٹی آف بٲن. اور 1818 منٛز جٔرمَن یُس زَن یوٗنیورسٹی ٲس ہینڈل بٲگ، اَتہِ چھِ یہِ پَتہٕ پَرناوان، گوٚو دۄشوٕنی یوٗنیورسٹی منٛز چھِ أمۍ پَرنومُت. تہٕ پَتہٕ موٗد یہِ 1893 منٛز. یۄس أمۍ سٕنٛز زہر آلوٗدہ کِتاب چھِ، أسۍ کَرو تَمے کِتابہِ ہِنٛدۍ اِقتِصابات پیش، سۄ لیٚچھ أمۍ 1851 منٛز، تَتھ کِتاب چھُ ناو دَ لایف آف محمد،
صلی اللہ علیہ وسلم. تو اور امہ پتہ چھ کران کم ہندوستانس مز یل رود نا عربی اور فارسی زبان مز تھی کتاب ایڈٹ کران یعنی یہ لکھان یہ فارسی زبان مز تھی اور کیا فارسی اس تمہ وزن عام رائج زبان بی عربی زبان مز. اچھا یہ کتاب چھ ٹوٹل زہت دہن پیجن پہ مبنی کس دی لائف آف محمد کم سز الائز سپرنگر سز. تو ات مز گک 74 صفحات 74 پیجز یم زن جہلیت کے دورچ تاریخ چھ یعنی قبل از اسلام تت مجھ سہ ذکر 74 پیجن مز آؤٹ آف 210 پیج. تو اہند اقتصابات کیا گک اقتصاب اہند ات کتاب اندر الیاز باللہ دا پرافٹ واز ناٹ فری فرام سپرسٹشن یعنی ام دیت الزام رسول اللہ صلی اللہ علیہ وسلم ہسا توہم پرستی مز مبتلا ناٹ فری فرام سپرسٹشنز ہی بلیوڈ ان جن تم ہسا کمن پہ کر یقین جناتن پہ امن امن گئی پھالگیری وغیرہ اینڈ چامز تم گئی یہ جاڑ پھونک وغیرہ اینڈ ہی ہیڈ منی سپرسٹشس ہیبٹس العیاض باللہ تمس توہمی عقائد ست دا جن ویر مجھے ونان کیا کیا اس یعنی پیغمبر صاحب نزدیک ہسا جن اکارڈنگ ٹو ہز اوپینین آف تھری کینڈس جنن ترے قسم سم ہیو ونگس اینڈ فلائی کیسن پار تم وڑان ادرز آر سنیکس اینڈ ڈاگز کی جن سرف تو خونین ہی شکل مز اینڈ دوز آف دا تھرڈ کینڈ موو ایباؤٹ فرام پلیس ٹو پلیس لائک مین اور تریم تم گئی جنات الانس تم انسان ہند پہ اکہ جائے پہ بیکس جائے گھان اگین سم آف دم بلیوڈ ان ہم اینڈ ادرز ڈڈ ناٹ لہٰذا امس پہ ہسو کی سو ایمان دپس آ یہ اڑو مون نا ایک ہسا وجہ گو گک الزامات آو لگان رسول اللہ صلی اللہ علیہ وسلم ہسا توہم پرست توہم پرستی کر تم توہم پرست تم جناتن پہ یقین کر تم جاڑ پھونکس پہ یقین کر تم پھالگیری پہ یقین کر ایک ہسا وجہ المیہ یہ چیز اس یہ ایل آئی سپرنگر نا یہ پانہ ہمیشہ رودمت رومن کیتھولک چرچس ست وابست کس ست رومن کیتھولک چرچس ست وابست اگر وچھو نا عیسائیتس اندر ترائیو اسلام سائڈس عیسائیتس اندر پانہ جناتن ہند تصور بائبلس من باضابطہ پٹھ ایول سپرٹس گئی یمن نشن شریر ارواح ناو بدل باقی معاملہ تی وچھ بائبلچ کیا ونان اکھ عبارت ایٹ دیٹ ویری ٹائم جیزز کیورڈ منی ہو ہیڈ ڈیزیزز ات وقت پہ سیدنا عیسیٰ علیہ الصلوۃ والسلام ہسا واریاں کران ٹھیک بیمارن سکنیس اینڈ ایول سپرٹس وچھو لفظ کیا آو ایول سپرٹس یمن جن اس گھن داخل گو عیسائیتس من آلریڈی جناتن ہند تصور ام دیت یہ پٹیکولر کمس کن منصوب رسول اللہ یہ تعصب کلیئر اینڈ گیو سائٹ ٹو منی ہو وائر بلائنڈ اور بی تم گاش یم زن این ایک سمجھن فالس متعلق کیا فالس متعلق پانے لکھان وچو تضاد کیا امس پنس ایڈیشنس من ہوتین لکھن پیغمبر صاحب فالس پہ کر یقین یتین کی لکھن ہز آئیڈیاز آف اومینس ہاو ایور وائر مور سینزبل یم زن پیغمبر صاحب علیہ الصلوۃ والسلام سند فالن متعلق تو تم ہسا سینزبل کمہ اعتبار ہی ایڈمٹڈ لکی اومینس سہ ہسا جائز فال کڑان کیا جائز فال کڑان بٹ فار بیڈ ٹو بلیو ان ان لکی ونز لہٰذا نیک پھال بغیر یم غلط پھال تم ٲسۍ نہٕ تھاوان پانچ کران دہ ہوتہ کیا ونان ہوت چھ الزام دیوان تم ہسا پھالگیری کران یت چھ پانہ ونان پھالن چھ وۄنۍ زٕ قسم اکھ گٔے تم پھال یم رٔتۍ پھال چھ آسان بیاکھ گٔے تم پھال یم بد پھال چھ آسان پیغمبر صاحب ہسا رٔتۍ پھال کڑان پھال چھو پتہ کیا گوٚو کٲنسہ شخصس متعلق یا کُنہِ چیزس متعلق کانٛہہ چھ رٹن جیسے أسۍ چھِ ونان یم سُند یُن بنیو رحمت چھنا یا جیسے کہ عرب ٲسۍ کران کٲم تم ٲسۍ بُرٕ پھالگیری رٹان تم ٲسۍ پتہٕ أمِس جانورس وُپھناوان وغیرہ پتہٕ اگر یہِ دٔچھُن دٔچھُن ژلہِ ہا یِم ٲسۍ سفر کران یِم ٲسۍ نکاح کران یا یِم ٲسۍ مکان بناوان یِم ٲسۍ دپان یہِ چھُ جٲیز پھال سانہِ خٲطرٕ یا تیٖر ٲسۍ تھاوان ترکشس منٛز پتہٕ کیٛازِ لیکھان اف ال أکِس تیٖرس کر سا بیٚکِس کیٛازِ لیکھان لا تف ال مسا کر بیٚکِس ٲسۍ تھاوان پٕلین پتہٕ اوس یہِ برونٛٹھ کُن وٕچھان یہِ اوس کڑان پٔتۍ کِنۍ تیٖر اگر لیکھِتھ ٲسۍ ہا اف ال تیٚلہِ ٲسۍ دپان ہے کٔرِو سا نکاح تہِ بنٲیِو سا مکان تہِ گٔژھِو سا سفرس تہِ یہِ فالگ بہرحال یہِ چھُ اَسہِ پوٚرمُت عقیٖد کِس ٹاپِکَس اَندر عقیٖدَس منٛز. اچھا اَمہِ پَتہٕ کوٚرُن بیٛاکھ اَکھ حملہٕ دوٚپُن یُس زَن پیغمبر صٲبَس مُتعلِق آو قۄرانہِ مجیٖد منٛز وَ وجد قزوالن فہادہ وٕچھ اَمہِ بد بختن کیٛاہ کوٚرُتھ شرح دوٚپُن اَپ ٹُو ہِز 40th ایر ییٚلہِ پیغمبر صٲب 40 ؤری گٔے محمد ڈِووٹِڈلی ؤرشِپٕڈ دَ گاڈٕز آف ہِز فادَر توٚتَتھ تام ہسا اوس پیغمبر صٲب کَمَن ہِنٛز کَران
پنٛنٮ۪ن آبا و اجدادَن ہِنٛز بُتَن ہِنٛز پَرستِش، کیٛازِکہِ قۄرانَن ہَسا ووٚن أمِس وَجَدَ قَزالَن فَحدا ناوز بِلا، تُہۍ ہَسا چھُو گُمراہ. حالانکہِ یہِ چھُنہٕ ترجم کوٚرمُت، اَتھ کیٛاہ چھِ ترجم؟ اَتھ چھُ علماء کِرامو کٔرمٕتۍ دۄیے اعتبار ترجم. کَمہِ اعتبار کٔرمٕتۍ ترجم؟ اَکھ ترجم چھُ کہِ یا رسول اللہ صلی اللہ علیہ وسلم، تُہۍ ٲسِو تَتھ دورَس اَندَر یَتھ دورَس منٛز ژۄپٲرۍ ٲس گژھان بُتَن ہِنٛز پَرستِش. یہِ چھُ اَکھ ترجم. دوٚیِم ترجم چھُ یُس زَن اَمہِ کھۄتہٕ آسان ترجم چھُ، سُہ گوٚو یہِ چیٖز کہِ تُہۍ حظ ٲسِو یا رسول اللہ راہِ حقِس تلاشَس منٛز، مگر تۄہہِ اوس نہٕ سَمٕجھ یِوان کیٛازِ تُہۍ ٲسِو نہ دیٖنہِ حنیٖفَس پٮ۪ٹھ، تُہۍ ٲسِو اِبراہیٖم علیہ صلی اللہ علیہ وسلم سٕنٛدِ دیٖنَس پٮ۪ٹھ، مگر اِبراہیٖم سُنٛد دیٖن اوس نہٕ شوٚد، تَتھ اوسُکھ مِلاوَٹ کٔرمٕژ. وۄنۍ ٲسِو تُہۍ ژھانڈان کہِ رِیَل کیٛاہ چھُ، تُہۍ ٲسِو أتھۍ حالَتَس اَنٛدَر، اللہ تعالیٰ ہَن کَرو تۄہہِ رہنمٲیی. مگر أمۍ بدبختَن کیٛاہ کوٚر اَتھ ترجم، دوٚپُن نَسا نعوذ باللہ ٲسۍ گُمراہ، ژتجِہَن ؤرِیَن تام ٲسۍ یِم کَران پیغم صٲب ٲسۍ کَران بُتَن ہِنٛز عبادت، پَتہٕ ہَسا گوٚو آلاپ سَڑُن، یِم ہَسا کوٚر گاڑِ ہیرَس منٛز پَتہٕ وغیرہ. سُہ چھُ لیکھان یِم برونٛٹھ کُن. اَمہِ پَتہٕ کیٛاہ چھُ لیکھان؟ وٮ۪ن ہی وٲز 40 ایٲرٕز آف ایج، ییٚلہِ پیغم صٲب 40 وُہُر گٔے، دَ فٔسٹ ڈاوٹٕس کَنسٔرنِنٛگ آیڈولیٹری اَروز اِن ہِز مایِنٛڈ، گۄڈنِکۍ لَٹٮ۪ن بُت یِمَن بُتَن خِلاف پیغم صٲبَس سونٛچ. دَ ٹروٗ بِلیٖوَر اٮ۪سکرٛایب دَ کرٛایسِس ٹُو اےٚ ڈِوایِن ریولیوٗشَن، اور یِم تٕہٕنٛدۍ مانَن وٲلۍ ٲسۍ تِمو دوٚپ أتنی ہَسا گٔے وَہَے أمِس پٮ۪ٹھ نٲزِل. یہِ حقیٖقت ہے، یہِ چھِ حقیٖقت. تُہۍ وٕچھِو، یہِ چھِ المیہ یہِ چیٖز کہِ یہِ شخص چھُ کَران تَنٕز ہا پیغمبر صٲب علیہ الصلوۃ والسلام ہَسا ٲسۍ گژھان کوٚت گاڑِ ہِراہَس منٛز میڈِٹیشَن کَرنہِ، تِمَن ہَسا میلے گاڑِ ہِراہَس منٛز ڈِو وَنان أہٕنٛدۍ بِلیٖوٲرٕز. مگر ییٚمِس بیوقوٗف یہِ آو 7,500 وُہُر پَتہٕ آو نہٕ، ییٚمہِ ساتہٕ پیغمبر صٲب علیہ الصلوۃ والسلام گاڑِ ہِراہَس منٛز چھِ آسان، اور اَمہِ پَتہٕ چھِ یہِ واقعہ خدیجہ رضی اللہ تعالیٰ عنہَس وَنان. خدیجہ چھِ پنٛنِس تٔمِس نِش نِوان یُس تٔمِس رِشتہٕ دار اوس ورقہ بِن نوفل، ورقہ بِن نوفل اوس عیسٲیی عٲلِم، تٔمۍ ووٚن نہٕ یہِ چھُ خاب، تٔمۍ ووٚن نہٕ یِم چھِ یازٕ بِلا تِم خیالات یِم زَن میڈِٹیشَن چھِ یا باقٕے چھِ. تٔمۍ کیٛاہ ووٚن؟ دوٚپُن مےٚ چھُ اُمید ژےٚ آوُے سُے یُس سٲنِس موسیٰ علیہ السلامَس اوس یِوان، عیسیٰ علیہ السلامَس اوس یِوان، مگر یہِ تہِ چھَم پَتہ، یعنی ییٚمیُک چھُم اَندیشہِ، ژےٚ ژھٕنی پَنٕنۍ کٲم کٔڑِتھ. یہِ چھُ کُس دِوان گَوٲہی؟ تَمہِ وقتُک عیسٲے یُس مہاثِر اوس. 750 ؤری بعد چھِ یہِ لَگاوان یہِ عیسٲے اِلزام یہِ ایلایہِ سُپرِنٛگَر، نَسا نعوذ باللہ یِم ہَسا ٲسۍ پیغمبر صٲبٕنۍ خاب، یہِ ہَسا ٲسۍ مُراقبہٕ کَران پیغمبر صٲب، پَتہٕ ہَسا وٲتۍ اچانک یِم خیالات، پَتہٕ ہَسا ؤنِکھ یِم خیالات أہٕنٛدِ بِلیٖوَرو، دوٚپ یہِ ہَسا گٔے وَہَے نٲزِل. کٕلیَر؟ تہٕ باقٕے تہِ چھِ اَتھ منٛز اِقتِصابات، جیسے اِٹ اِز لایکلی دیٹ دَ اینسِسٹرک زید، شخص اَکھ ہَسا اوس، وٕچھو کوٗتاہ بدبخت چھُ یہِ ایلایہِ سُپرِنٛگَر، شخص اَکھ ہَسا اوس زید، یِہوٚے اوس أمِس نِش یِوان. ہوم ہی مَسٹ ہیو میٹ اِن ماوُنٛٹ ہرا، یعنی یہِ ہَسا سَمکھیو أمِس کَتہِ؟ گاڑِ ہِراہَس منٛز. فٔسٹ اِنَسٹِلٕڈ پیوٗرَر نوشَن رٮ۪سپٮ۪کٹِنٛگ گاڈ اِن ٹُو ہِز مایِنٛڈ، أمی ہَسا ترٛوو أمِس ذہنَس منٛز. تہٕ ہیٚکہِ ہا سَمجِتھ کُس زیادٕ سَمکھیو پیغمبر صٲبَس گاڑِ ہِراہَس منٛز. اور دوٚیِم چھِ پَتہٕ یِم خیانت کَران نہٕ، یِم چھِ لیکھان ہے پیغمبر صٲبَن ہَسا کوٚر زیادٕ حِصہٕ زِندگی ہُنٛد کَتہِ خرٕچ گاڑِ، سۄ چھَنہٕ حقیٖقت. اٮ۪کاڈِنٛگ ٹُو ییٚمہِ ساتہٕ أسۍ سیرت یا تاریٖخَس چھِ مُطالعہ کَران، نبی علیہ الصلوۃ والسلام گٔے گاڑِ ہِراہَس منٛز 38 وُہُر پَتہٕ، 38 ؤرِیَن ٲسۍ تہِ گژھان تور، بٔلکہِ پوٗرٕ ییٚلہِ وٕچھان چھِنہٕ أسۍ یِمَن 3 ؤرِیَن 38, 39, 40 کیٛاہ 40 وُہُرِس میلے نبوت، 3 رٮ۪تَن چھِ ٹوٹَل پیغمبر صٲب اَتہِ گژھان حظ، 3 رٮ۪تَن ٹوٹَل، 3 رٮ۪تھ چھِ اَتہِ گُزاران. اور ییٚمۍ بدبختَن دیُت یہِ اِلزام، نہ سا ہے پوٗرٕ زِندگی ہُنٛد زیادٕ حِصہٕ ہَسا گُزورُکھ اَتی، آیہِ کَتھ سَمجھان؟ بیٚیہِ کیٛاہ کَرنہِ ٲسۍ گژھان؟ یہِ ہَسا میڈِٹیشَن کَرنہِ گژھان اور. پیغمبر صٲب ٲسۍ سونٛچان کہِ یہِ زَن یہِ کایِنات چھُ، یُس زَن دیٖنہِ حنیٖف چھُ، یہِ کیٛاہ چھُ اَصٕل، دیٖنہِ اِبراہیٖم کیٛاہ چھُ اَصٕل، أتھۍ پٮ۪ٹھ ٲسۍ غور و فِکِر کَران. یہِ ظُلُم، یہِ بربریت یہِ ٲس نہٕ پَسنٛد گژھان، یہِ لَڑٲے، یہِ جھگڑٕ، یہِ نا اِنصٲفی یہِ ٲس نہٕ پَسنٛد گژھان، اَتھ سۭتۍ ٲس گِنٛدٕ رسول اللہ صلی اللہ علیہ وسلمَس، اور أتھۍ منٛز گوٚو پَتہٕ گَرِ ہیٚرُکھ سُہ واقعہ. لِہٰذا أمۍ سٕنٛدۍ باقٕے اِقتِصابات یِم وٕچھ أسۍ آیندٕ درسَس اَندَر. سُبحانَ کَلامہ وَبِحَمدِک اَشھَدُ اَن لا اِلٰہَ اِلا اَنتَ اَسْتَغْفِرُکَ وَأَتُوبُ إِلَیْک.